ہے، آوٕے یہِ شِکَس منٛز۔ ہے برادر، ٹھیٖک چھِو؟ تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ ہے بس بِہِتھ، ژٕ کوٚت درٛاو؟ ہے یارٕ، یہِ پَنٕنِس پایدَل پَکنَس عادت۔ گَرِ کۭژاہ گاڑِ چھِ مےٚ کھڑا۔ اَدٕ ژٕ کُس چھُ پَکان تِمَن منٛز؟ فارچُنر 5، 10۔ تُہۍ خۄدایو۔ کیٛاہ دٔلیٖل؟ ہے، ژٕ کیٛاہ ہیوٚتمُت؟ بٕڈٕ بَبَس مۄکلے گَرِ تَموکھ، بوے درٛاو ذرا جہازَس منٛز تَموکھ اَننہِ۔ ہے برادر، ہے برادر۔ ہے، ژٕ کیٛاہ ییٚتٮ۪ن کران؟ ہے، ژورَن دۄہَن پٮ۪ٹھ چھُس فاقہٕ۔ ژےٚ کھیوٚوُتھ نہ کِہیٖنۍ ژورَن دۄہَن؟ کِہیٖنۍ نہٕ، اَتھ دِتہٕ وۄنۍ کینٛہہ راے خۄدا۔ کیٛاہ چھُکھ کران؟ خٲلی چھِ صُبحٲے صُبحٲے مےٚ زنٛگہٕ رَٹان ییٚتٮ۪ن۔ کانٛہہ کٲمہ کران؟ رَٹھ وۄنۍ، یہِ چھی نہ یَتھ منٛز چھِ۔ ہے، ژٕ کوٚت دِکھ أمِس؟ کیٛاہ سا دٔلیٖل؟ ژےٚ ہتس مےٚ نیوٗتھ ژوٗرِ، ژےٚ یہِ عادت چھِ گٔمٕژ، ژےٚ یہِ خاندٲنی پرمپرا چھِ، گوٚوُے کیٛاہ ژےٚ؟ ہے، کیٛاہ سا یہِ عادت گژھی ژےٚ۔ ہے، نیر دفعہ ہور، خبر گوٚوُے کیٛاہ ژےٚ؟ آفاق صٲبا، غریٖبی آے۔ چَندَس نا رۄپَے دِتۍ کِہیٖنۍ نہ چَندَس۔ وۄنۍ کیٛاہ کران، زیادَے غریٖبی، وۄنۍ کیٛاہ کران؟ خۄدا صٲبا، پننہِ یٲری کرِ ہا کینٛہہ تہٕ کیٛاہ لگس وۄنۍ؟ وۄنۍ کیٛاہ کران؟ ہے برادر، ہے برادر، کیٛاہ سا دٔلیٖل، ہے، کیٛاہ سا دٔلیٖل؟ ژٕ کوٚت درٛامُت؟ تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ أسۍ آے ییٚتنٕے بِہِتھ، ژٕ کوٚت درٛاوُکھ؟ دربٕدر چھِ گٔمٕتۍ، نیک کٲمہ کٔرِو کانٛہہ۔ بہٕ درٛاوُس، مےٚ لوٚب یہِ بوٚٹوٕ، مےٚ دوٚپ وۄنۍ نِمن مسجد پٮ۪ٹھ، اَتہِ کَرِ اعلان یہِ کٔمۍ سُنٛد چھُ۔ یہِ گژھِ تٔمِس واتُن۔ ہے، مےٚ پیوٚو، بہٕ اوسُس وٕنِس تام ییٚمِس یی وَنان۔ یہِ چھا تیٚلہِ چونُے؟ اَوا، ہے، میونُے چھُ۔ وۄنۍ کیٛاہ، آ، اورٕ چھِ شیٖن گُتُل، وۄنۍ کیٛاہ گژھٕ بہٕ؟ تُلِو وۄنۍ نیر۔ ہے، بَنیو حظ۔ ہے، بھاے، وَنہ، ژٕ کیٛازِ پریشان؟ ہے، کِہیٖنۍ نہ یار، چیٖز اکھ اوس اَنُن یار، پونٛسہٕ چھِ مےٚ کَم نہ تھوڑا۔ کیٛاہ چیٖز، کیٛاہ؟ تہٕ کیٛاہ وَنان، مےٚ اوس I phone اَنُن، پونٛسہٕ چھِ واریاہ کَم، کَر کیٛاہ؟ کوٗتاہ چھِ کَم؟ بہٕ حظ دِمَے بوے حٲضِر، أکیٛاہ بوے، بوے۔ ژٕ دِکھا پٔزی؟ آ، بوے حٲضِر۔ بس مےٚ چھِ اَنُن I phone, مےٚ چھِ چٲنۍ اَکھ کِڈنی ضوٚرَتھ بس۔ ہے، کیٛاہ چھِ کَران؟ اَدٕ کیٛاہ، ژےٚ دوٚپُتھ حٲضِر چھُس۔ پاگل۔ اَسہِ کَرِ یوٗتاہ بوٚڑ طبیعت، یوٗتاہ بوٚڑ طبیعت، ییٚتہِ پٮ۪ٹھ آسمان تام چھُ۔ تَتھ منٛز دِژ مےٚ، تَتھ منٛز تیٖتۍ گُپن، تیٖتۍ گُپن۔ أسۍ چھِنہٕ نہ پوشان گاسہٕ ترٛاوان تہٕ نہ فیٖڈ ترٛاوان۔ تیٚلہِ کیٛاہ چھِو تُہۍ کران تِمن؟ اَسہِ ہا مِشیٖن تھٲومٕژ لٲگِتھ۔ اَدٕ ژےٚ بوٗزتھٕے نہٕ تیٚلہِ میٛٲنۍ کَتھ اوترٕ، ژٕ اوسُکھ پَننُے یوت وَنان، میون چھُکھ نہٕ بوزنٕے۔ کیٛاہ، کیٛاہ، کیٛاہ؟ اَدٕ ژےٚ وَنے مےٚ اوترٕ، مےٚ دوٚپُے، اَسہِ چھُ تیوٗت زیوٗٹھ لانٛژھ گَرِ، تیوٗت زیوٗٹھ لانٛژھ۔ ییٚلہِ باغَس چھُنہ آسان سَگ دیُن، بہٕ چھُس اوٚبُر کران تَمی لانٛژھ سۭتۍ جمع، پَتہٕ چھُ دِوان اوٚبرَس ٹاس، روٗد چھُ پٮ۪وان، اَسہِ چھُ لَگان باغَس سٲرسٕے۔ ہے، کیٛاہ سا، ژٕ ما پاگل؟ ہے، کیٛازِ؟ ژٕ کَتہِ ژٕ راتَس سُہ تیوٗتاہ زیوٗٹھ لانٛژھ؟ ہے، أمِس ہا یوٗت بوٚڑ طبیعت چھُ، بہٕ چھُس تَس تٔتھۍ منٛز تھاوان۔